سنگین زندان، تا بار مٔٹھم دنیا از بندگی دنیا۔ بار مٔٹھم دنیا از بندگی دنیا۔ وٕنکیٚنَس آسہِ یہِ، خۄدا کٔرِن داخلِ جنت أمِس مرحوٗمَس۔ تُہۍ بوٗزِو، مُمکِن چھُ اَسہِ منٛز بوزِ ہا، لیکن بوزَن وٲلۍ آسَن بوزان۔ اَکھ ٲلوا گژھِ قبرِ بٔٹھِس پٮ۪ٹھ۔ کیٛاہ؟ اسمعی افہمی۔ اسمعی افہمی۔ هل أنت على العهد الذي فارقتنا عليه من شهادة؟ سبحان اللہ۔ اکھ سمجھ بیٚیہِ بوز۔ بہٕ کرٕ جوانن سوال، کیٛاہ یہِ ہیٚکیٛاہ سمجھِتھ، یہِ ہیٚکیٛاہ بوٗزِتھ؟ اہن حظ، اتھ چھُنہٕ شک۔ ییٚلہِ تہِ انسان مران چھُ، أمۍ سٕنٛز لنٛگویج چھُ گژھان چینج ٹُو عربک۔ أمۍ سٕنٛز لنٛگویج چھِ گژھان چینج ٹُو عربک۔ کٲشِر پٲٹھۍ أمۍ سٕنٛز زبان چھِ گژھان چینج کتھ منٛز؟ عربیَس منٛز۔ اسمعی افہمی۔ کیٛاہ آسہِ أمِس مستوٗراتہِ ناو؟ اکھ سمجھ بیٚیہِ بوز۔ گۄڈٕ چھُ زِندس سمجھُن۔ گۄڈٕ چھُ زِندس، گۄڈٕ چھُ اَسہِ سمجھُن۔ ییٚلہِ اَسہِ منٛز، مطلب، بہٕ ییٚلہِ پنُن پان، تُہُنٛد وَنہٕ نہٕ بہٕ کینٛہہ، ییٚلہِ بہٕ مَرٕ، ییٚلہِ مےٚ منٛز دُنیاہَس یہِ بوٗزمُت تہِ آسہِ، سمجھ تہِ آسہِ آمُت، بے شک یِیَم تَمہِ ساتہٕ تہِ سمجھ۔ أمِس چھُ یہِ پیٖر کران تلقیٖن۔ تلقیٖن کیٛاہ گوٚو؟ یاد۔ ہے، ملائکہ ہا یِنَے، تِم ہا پرٛژھنَے سوال، یہِ نا ژٕ کھوژکھ، تِمن ہا دیٖزِ جواب۔ جواب کیٛاہ چھُ دیُن؟ تٔمِس گژھِ سوال، وَن سا چون رب کُس چھُ؟ بہٕ کیٛاہ دَپَس؟ بَڑِ ؤنِو۔ میون چھُ رب پروردگار۔ وَن سا کِتابُک کیٛاہ؟ کِتاب کۄس چھے؟ بہٕ دَپَس قرآن۔ مےٚ دَپٮ۪م، وَن سا قبلہٕ کیٛاہ چھُ چون؟ بہٕ دَپَس کعبہٕ چھُم قبلہٕ۔ پڑاو نِمو برونٛٹھ۔ اَکھ سوالہ گژھٮ۪س، تَمہِ ساتہٕ یِنَس زٕ ملائک نارو گۄرزٕ ہٮ۪تھ۔ زٕ ملائک یِنَس نارو گۄرزٕ ہٮ۪تھ۔ وَن سا چون امام کُس چھُ؟ سۭتی چھُس یہِ پیٖر وَنان، یہِ عالم وَنان، فلا تخف ولا تحزن، فلا تخف ولا تحزن۔ یہِ نا ژٕ خوف کھٮ۪کھ، یہِ نا ژٕ غم بَرَکھ۔ بہٕ دَپَس، کیٛازِ حظ؟ پیٖر دَپٮ۪م، ہے، ملائک زٕ یِنَے نارو گۄرزٕ ہٮ۪تھ، تِم ہا کَرنَے عقیٖدٕ چیک۔ ژٕ کیُتھ مولٲیی چھُکھ؟ تِم ہا دَپنَے، چون امام کُس چھُ؟ فلا تخف ولا تحزن، نہ بامبرِ زِ، نہ کھیٚزِ خوف۔ یورٕ دٔپۍ زِ فوراً جواب، میون امام حظ چھُ علی مرتضیٰ۔ حیدری! زبان کے ساتھ دل والا! زبان کے ساتھ دل والا! بشان محمد آل محمد صلوات! یہِ نہ حظ تُہۍ ؤنِو، بہٕ آس بٲلہِ پٮ۪ٹھ، باقٕے آے بالہامہِ پٮ۪ٹھٕ، ٹینٛگرٕ پٮ۪ٹھٕ، سُمربُگ پٮ۪ٹھٕ، باقیو ہٕنٛزیرِ علاقہٕ پٮ۪ٹھٕ، دوٗرمیو دوٗرمیو علاقو پٮ۪ٹھ آے۔ کَمہِ خٲطرٕ؟ امام حسین علیہ الصلوۃ والسلام سٕنٛز مجلس منٛز حٲضری دِنہٕ خٲطرٕ۔ مصنف دپان، بہٕ حظ ہیوٚکُس یِتھ، بہٕ تہِ ہیوٚکُس بٲلہِ ہر، لیکن ظٲہِر، لیکن میٛانٮ۪ن بنٛدن چھُ زنجیٖر کٔرِتھ۔ یِم زنجیٖر چھَم نہٕ اَتھِ یِوان۔ یِم کَم زنجیٖر؟ یِم چھِ گۄناہن ہٕنٛز زنجیٖر کٔرِتھ۔ یان بہٕ ہٮ۪وان چھُس نیکی کران، یورٕ چھُم تیُتھ کینٛہہ میلان، بہٕ چھُس ترٛاوان یہِ نیکی أتی۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ جملہٕ اکھ، صُبحٲے کیٛازِ وۄتھِ نفر ژیٖرۍ نِندرِ؟ گوٚو نِندرِ چھُ مَزٕ۔ گوٚو مَزٕ خٲطرٕ چھُ اِنسان زِندگی بسر کران، نہ مَزَس چھُ ڈِفیٖٹ دیُن۔ آز مَزٕ خٲطرٕ چھَنہٕ زِندگی بسر کَرٕنۍ۔ تُہۍ وٕچھِو مَزٕ سۭتۍ کیٛاہ چھُ گژھان، مَزٕ سۭتۍ گژھِ اِنسان ہلاک۔ یہِ ٲس ریٚیہِ پَکان، ییٚلہِ أکِس مقامَس پٮ۪ٹھ وٲژ، اَتہِ وٕچھُن ماچھ، ٹۄپھ دِژٕن، درٛایہِ۔ مَزٕ آس اَتھ ماچھَس، ہُتہِ پٮ۪ٹھ پھیٖر واپَس۔ بیٛاکھ ٹوٚپھ دِژٕن، دوٚپُن، کوٗتاہ بہتریٖن تہٕ شیٖریٖن ماچھ چھُ۔ زٕ ٹۄپہٕ دِتھ درٛاے بیٚیہِ واپس، دوٚپُن، نہ، یورٕ آیم نا، یہِ آے اَتہِ پٮ۪ٹھ واپس، أمۍ لگوو ڈُنٛگٕے ماچھس منٛز۔ ییٚلہِ أمۍ ریٚیہِ لگوو ماچھس منٛز ڈُنٛگ، أمۍ ماچھن ترٛٲو نہٕ یہِ یَلہٕ، مَزٕ خٲطرٕ گٔے یہِ أتی ہلاک۔ اِنسان کیٛاہ چھُ کران؟ مَزٕ حظ ہُتھ، مَزٕ حظ یَتھ، مَزٕ حظ ہُتھ، مَزٕ خٲطرٕ زندگی بسر کران۔ ییٚلہِ ناو برنہٕ یِوان چھَس، پتہٕ چھِ یہِ ناو أمۍ سٕنٛز ڈُبان، پتہٕ نہ چھُنہٕ ہٮ۪کان یہِ کٔرِتھ کِہیٖنۍ۔ وۄنۍ دٔپِو تُہۍ، وَتھ، وَتھ چھِ ہٲومٕژ اَسہِ امام جعفر صادق علیہ السلام۔ سۄ کۄس وَتھ چھِ؟ اَکھ وَتھ ہٲو سٲنۍ امامن۔ فرماوان امام جعفر صادق علیہ السلام، ییٚلہِ تہِ یِوان ٲسِو امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مجلس منٛز، اگر یژھان چھِو یِم گۄنہَن ہٕنٛز زنجیٖر گژھن ہرِتھ، پتھر پیٚنہِ، دروازس پٮ۪ٹھ توبٕچ نیت، دروازس پٮ۪ٹھ خلوص نیت سان اَژھ یتھ دربارس منٛز۔ اگر ژٕ اَمہِ دروازٕ گۄناہ گار ژاکھ، یا چھُے تیُتھ دربار، یا چھُے تیُتھ دربار یورٕ نیرکھ، تیُتھ پاک تہٕ پٲکیٖزٕ یُتھ یہِ بچہِ بدُنیا یِوان۔ بس تُہنٛز زحمت تمام۔ پھر 2 محرم قٲفلہٕ کُس اوس رُکاوَن وول؟ تٔمِس کیٛاہ اوس ناو؟ پھر۔ جناب زینبس ودناوَن وول کُس اوس؟ پھر۔ چھا مۄکلان پاے؟ عقل چھِ ونان مۄکلان پاے نہ حظ چھُنہٕ۔ وٕچھِو وسیع کوتاہ چھُ یہِ دربار۔ دپان صبحِ عاشور، دوٗرے دیُتُن آلوا گُلٮ۪ن رز کٔرِتھ۔ یا امام، ہۄر چھُ معذرت خواہ۔ کیٛاہ ہۄر سُنٛد توبہٕ گژھیا قبوٗل؟ یُتُے یوت وَنُن، آلوا دیُتُس آگن امام حسینن۔ دوٚپُس، ہۄر، انت اخی فی الدنیا والآخرہ۔ اے ہۄر، ژٕ چھُکھ میون بوے دُنیاہس منٛز تہِ تہٕ آخرتس منٛز۔ یُس کٲنٛسہِ توبہٕ کرن وٲلۍ سُنٛد دعا قبوٗل کران چھُ، یُس کانٛہہ توبہٕ قبوٗل کران چھُ، تس ذاتہِ چھُ ونان مظلومِ کربلا۔ چھُم آز وحشت سپنان، حبس نفس خدایے بار کھو۔ بہٕ چھُس کھوژان در شُست۔ ییٚلہِ 60 وُہُر اِنسان گژھان چھُ، پَتہٕ ما چھُ پٔٹھٮ۪ن ہوش آسان، پَتہٕ آسان چشمَن گاش، پَتہٕ گژھِ ہا مسجدِ منٛز، پَتہٕ گژھِ ہا بارگاہہِ منٛز، ہٮ۪کان چھُنہٕ پٔکِتھ۔ پَتہٕ چھُ یہِ پانسٕے سۭتۍ وَنان، "چھُم آز وحشت، وۄنۍ چھُس کھوژان، مےٚ کوٚر پَننُے نفس، بہٕ کوٚت گژھٕ وۄنۍ؟ مےٚ کُس مۄکلَن پایا؟" جوٲنی منٛز اوسُم بوٗزمُت مۄکلَن پاے چھُ امام حسینُن دربار، لیکن ہیوٚکُس نہٕ گٔژھِتھ کِہیٖنۍ، مےٚ ترٛٲو جوٲنی منٛز کاربار روٚٹُم۔ مجلس رچم نہٕ کِہیٖنۍ۔ بہٕ لوٚگُس کارس پتہٕ، بہٕ لوٚگُس دُنیاہس پتہٕ، بہٕ لوٚگُس طمعس پتہٕ، بہٕ لوٚگُس نفسِ امارس پتہٕ۔ اما بُزرگی منٛز گژھٕ ہا، وۄنۍ چھُم نہٕ کۄٹھٮ۪ن ہوش، وۄنۍ چھُم نہٕ چشمن گاش۔ بہٕ دپہٕ ہا نیٚچوِس، تَلہ مےٚ نہِ امام بارس منٛز، سُہ چھُم پانہٕ پننہِ جوٲنی سۭتۍ آوُر، وۄنۍ کیٛاہ کرٕ، وۄنۍ چھُ ژھرٛٹھ تہِ۔ پتہٕ کیٛاہ چھُ بُزرگی منٛز آسان ونان یہِ بُزرگ؟ کاش۔